السلام علیکم ورحمۃ اللہ۔ دوستو، وۄمید چھِ کہِ تُہۍ سٲری یار ٲسِو بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سلامت، بیٚیہِ تھٲیِن مےٚ ناچیزس تہِ سلامت۔ آز انشاءاللہ مُستعان چھُ اکھ ویڈیو اکھ، یہِ چھُ روسٹنگ متعلق۔ لیکن ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل، اتھ چھُ ناو صوت الحق، یہِ کٔرۍزیو ضروٗر سبسکرائب۔ تھمبنیلس پٮ۪ٹھ آسِوٕ تۄہہِ وٕچھمُت کہِ روسٹنگ، یہِ چھَنہٕ جٲیز بالکل کِہیٖنۍ، یہِ چھِ حرام۔ اور بہٕ دِمہٕ دلیٖل، بہٕ دِمہٕ حوالہٕ قرآن و حدیث سۭتۍ۔ اللہ تعالیٰ کیٛاہ فرماوان قرآنِ حکیٖمس اندر، سورہ حجراتس منٛز چھُ کہِ، یا ایھا الذین آمنوا لا یسخر قوم من قوم عسیٰ ان یکونوا خیرا منہم ولا نساء من نساء عسیٰ ان یکن خیرا منہن ولا تلمزوا انفسکم ولا تنابزوا بالالقاب بئس الاسم الفسوق بعد الایمان ومن لم یتب فاولئک هم الظالمون۔ سورہ حجراتس منٛز چھُ یہِ آیت اکھ، اللہ تعالیٰ فرماوان کہِ ییٚمیُک معنی چھُ، اے ایمان والو، نہ مرد مردوں سے ہنسیں، عجب نہیں کہ وہ ان ہنسنے والوں سے بہتر ہوں، اور نہ عورتیں عورتوں سے، دور نہیں کہ وہ ان ہنسنے والیوں سے بہتر ہوں، اور آپس میں طعنہ نہ کرو اور ایک دوسرے کے برے نام نہ رکھو۔ کیا ہی برا نام ہے مسلمان ہو کر فاسق کہلانا، اور جو توبہ نہ کرے وہی ظالم ہے۔ گوٚو اللہ تعالیٰ چھُ منع کران کہِ اگر أسۍ کٲنٛسہِ پٮ۪ٹھ اَسُن ترٛاوو، اگر أسۍ کٲنٛسہِ رٮ۪س تُلو، اللہ تعالیٰ چھُنہٕ اَتھ اجازت دِوان کینٛہہ۔ گوٚو قرآن سۭتۍ گوٚو ثٲبت کہِ اگر أسۍ کٲنٛسہِ پٮ۪ٹھ اَسُن ترٛاوو، کٲنٛسہِ خجالت کرو، کٲنٛسہِ رٮ۪س تُلو، یہِ چھَنہٕ بالکل جٲیز کِہیٖنۍ، یہِ چھِ حرام کٲم۔ آز چھُ یی گژھان روسٹنگن اندر، یِم تہِ میٲنۍ بٲے، یِم تہِ جوان سٲنۍ روسٹنگ چھِ کران، پتہٕ سوشل میڈیاہس پٮ۪ٹھ چھِ اپلوڈ کران، سۄ چھَنہٕ بالکل جٲیز کٲم کینٛہہ، کیازِ تِم چھِ بیٚیِس مُسلمان بٲیِس تکلیٖف امہِ سۭتۍ واتناوان۔ تہٕ گوٚو قرآن سۭتۍ ثٲبت کہِ روسٹنگ چھَنہٕ بالکل جٲیز کینٛہہ۔ وۄنۍ وٕچھو حدیثس سۭتۍ ثٲبت چھا کِنہٕ نہٕ۔ حدیث چھُ کہِ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ کا بیان ہے کہ سرور عالم صلی اللہ علیہ وسلم نے فرمایا، جو کوئی کسی مسلمان کی آبرو ریزی کرے گا تو اس پر اللہ اور فرشتوں اور تمام لوگوں کی لعنت ہوتی ہے۔ استغفر اللہ تعالیٰ ربی۔ گوٚو أمِس پٮ۪ٹھ چھِ لعنت وسان، یُس بیٚیِس آبرو ریزی کرِ، یعنی کہِ خجالت کرِ، یعنی کہِ رٮ۪س تُلہِ یا بیٚیِس پٮ۪ٹھ اَسُن ترٛایہِ۔ یہِ چھُ حدیث شریف بخاری شریف جلد دوم صفحہ حدیث نمبر 440۔ بخاری شریف ییٚمِس آسہِ گرِ، سُہ گژھِ کھولُن۔ گوٚو روسٹنگ، کٲنٛسہِ رٮ۪س تُلٕنۍ، کٲنٛسہِ پٮ۪ٹھ اَسُن، یہِ چھُنہٕ بالکل، چھُ یہِ غلط، غلط کٲم۔ اَمہِ سۭتۍ چھَنہٕ کٕہٕنۍ تہِ، اِسلامَس چھُنہٕ اَمہِ سۭتۍ فٲیدٕ واتان کینٛہہ، دیٖنَس چھُنہٕ اَمہِ سۭتۍ فٲیدٕ واتان کینٛہہ۔ تہٕ وۄمید چھِ کہِ یہِ ویڈیو آسِوٕ تۄہہِ خۄش لوٚگمُت۔ اور بیٚیہِ چھِ بیٛاکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ السلام علیکم ورحمۃ اللہ۔